Da, da, panda ؤری حظ وٕنکیٚنس چھِ اسہِ دپان أسۍ ہسا لاگو کیمرا تۄہہِ ہسا چھُو نیرُن تُہۍ ؤنِو مےٚ رۄپیس 2000 پٮ۪ٹھ چھِ اسہِ نوکری کٔرمٕژ حظ اسہِ گٔے اَور ایج تہِ وۄنۍ اسہِ منٛز چھِ بُزرگ تہِ حظ وٕچھِو حظ جِناب تُہۍ ؤنِو مےٚ أسۍ کیاہ ہٮ۪کو کٔرِتھ وٕنکیٚنس اگر اسہِ پنٛداہ ؤری گٔے اسہِ کٔرتن انصاف ترٛےٚ کورِ ترٛٮ۪ن کورٮ۪ن ہُنٛد مول چھُس بہٕ وٕنکیٚنس کہِ بہٕ چھُس مجبوٗر پگاہ یوٚتن یِنہٕ خٲطرٕ اگر نہٕ سون فٲصلہٕ کرِ بہٕ ہسا یِم عیال ہٮ۪تھ یوٚتُے بہٕ ہسا چھکہٕ پیٹرول پانس أسۍ زالو پنُن پان کیٛاہ چھُنہٕ امہِ بغٲر بیٚیہِ کٕہٕنۍ سہارٕ اے ٹی ایم بغٲر چھُنہٕ اسہِ کٕہٕنۍ سہارٕ أسۍ چھِ مجبوٗر پنٕنِس عیالس کرنہٕ خٲطرٕ یا پنٕنِس پانس خۄدکٔشی کرنہٕ خٲطرٕ تیار تمیُک ذمہٕ دار ہسا چھُ گورمینٹ تہٕ بیٚیہِ جے کے بینک اگر ہسا سون انصاف کرن سون کٔرِو انصاف اسہِ سۭتۍ کٔرِن کیٛاہ کرن جِناب أسۍ چھِ اے ٹی ایم گاڑ سٲری أسۍ گٔے مجبوٗر یوٚتن یِنہٕ خٲطرٕ وٕنکیٚن پروٹیسٹ کرنہٕ خٲطرٕ امہِ خٲطرٕ کہِ اسہِ ووٚنُکھ پٔتمہِ رٮ۪تہٕ شیمی پٮ۪ٹھ تُہۍ کٔرِو سا چھُٹی وۄنۍ چھِ وَنان آز یَتھ فٔسٹَس پٮ۪ٹھ ترٛووُکھ میل وۄنۍ کٔرِو سا تُہۍ فٔسٹَس پٮ۪ٹھ چھُٹی یِم چھِ وَنان کَمپٔنی چھِ پَتہٕ کران اَسہِ زور اس لیے اگر یِمن سی سی ٹی وی ٲسۍ لاگٕنۍ یِمو کیازِ لٔج نہٕ آز برونٛٹھ 10 ؤری أسۍ آسو گری بِہِتھ یا پٔتمہِ لَٹہِ کیازِ دیُت یِمو تمہِ وِزِ دوٚپ یِمو نہ سا بِہِو تُہۍ أتی اکھ وولُکھ تمہِ وِزِ تنخواہس وۄنۍ سٕنٛدِ تنخواہس بلاے یہِ تہِ اوس اگر نہٕ ماز بَتہٕ پَنُن ہاکھ بَتہٕ چھِ أسۍ کھٮ۪وان أسۍ چھِ وٕنکیٚنس یِم دَپان أسۍ چھِ 5000 نفر 5000 نفرن سۭتۍ چھِ گژھان أسۍ وٕنکیٚن بے روزگار کۭتیاہ گرٕ اَسہِ سۭتۍ کۭژاہ فیملی چھِ بہٕ وَنہٕ پَنُن مےٚ چھِ پانَس 3 کورِ 3 کورٮ۪ن ہُنٛد مول چھُس بہٕ وٕنکیٚنس کہِ بہٕ چھُس مجبوٗر پَگاہ یوٚتن یِنہٕ خٲطرٕ اگر نہٕ سون فٲصلہٕ کرِ بہٕ ہسا یِم عیال ہٮ۪تھ یوٚتُے بہٕ ہسا چھکہٕ پیٹرول پانَس أسۍ زالو پَنُن پان کیٛاہ چھُنہٕ امہِ بغٲر بیٚیہِ کٕہٕنۍ سہارٕ اے ٹی ایم بغٲر چھُنہٕ اَسہِ کٕہٕنۍ سہارٕ وٕنکیٚن چھِ أسۍ مجبوٗر گٔے أسۍ یوٚتَن یِنہٕ خٲطرٕ اَسہِ چھِ فی 6 ریٚتۍ ییٚتہِ آسان پُلیٖس ویرِفِکیشَن ضوٚرَتھ سۄ چھِ پٮ۪وان اَسہِ بٮ۪نٛکَس بَرٕنۍ کہِ أسۍ چھِنہٕ غلط نفر نَتہٕ کینٛہہ مگر بہٕ چھُس دَپان اگر ہَسا اَسہِ منٛز کٲنٛسہِ گاڑٮ۪ن غلط حرکت کانٛہہ کٔر کٲنٛسہِ خۄدکٔشی کٔر یا کٲنٛسہِ پھاکہٕ لوٚگ تَمیُک ذِمہٕ وار آسہِ جموں کشمیٖر بٮ۪نٛک بیٚیہِ اَکھ سٮ۪نٹرٛل گورمٮ۪نٛٹ تَمیُک ذِمہٕ وار آسَن تِمَے بہٕ چھُس دَپان وٕنۍ تہِ چھُس بہٕ دَپان کہِ اَسہِ سۭتۍ مہ کٔرِو ییٖژاہ نااِنصٲفی کینٛہہ اَسہِ مہ کٔرِو ییٚتہِ چھِ آلرٔڈی بے روزگٲری ییٚتہِ چھِ بَڑاوان دوٚیِم چیٖز چھُ سوال اگر ییٚتِچ گورمٮ۪نٛٹ آسہِ ہا مےٚ باسان اَسہِ سۭتۍ گژھِ ہا نہٕ یہِ نااِنصٲفی ٹوٹَل آف کِہیٖنۍ أسۍ وَنہو تِمَے ییٚتہِ چھُنہٕ نہ بوزَن وولُے کانٛہہ سون تہٕ نہ چھُ سٲنِس حقَس منٛز کَتھ کَرَن وولُے کانٛہہ بہٕ چھُس دَپان اگر ییٚتِچ گورمٮ۪نٛٹ آسہِ ہا یہِ نااِنصٲفی گژھِ ہا نہٕ کینٛہہ دوٚیِم چیٖز چھُس وَنان اوترٕ ٲسۍ وَنان سٲری G20 وِزِ أسۍ آے حُبُل وطنی سۭتۍ حُبُل وطنی ہُنٛد جذبہٕ گوٚو تیٚلہِ ییٚلہِ سُہ کانٛہہ غریٖبَن ہٕنٛز کَتھ چھِ کَران تٔتھۍ چھِ وَنان حُبُل وطنی ہٕنٛز جذبہٕ باقٕے چھُ وَنُن یُتُے یوت کہِ سانہِ زِندگی ہُنٛد سوٗنٛچِو سا اَسہِ مَتھ کٔرۍ تو دَربٕدَر تہٕ خٲرِ ذٔلیٖل کینٛہہ اَسہِ چھُ روزگار پَکان أتھۍ پٮ۪ٹھ سون روزگار تھٲیتو أتھۍ پٮ۪ٹھ أسۍ حظ چھِ جِناب جے کے بٮ۪نٛک پٮ۪ٹھ 18 گاڑ حظ اَسہِ حظ چھِ 2008 پٮ۪ٹھ لٔگمٕتۍ 2008 پٮ۪ٹھ چھِ أسۍ لٔگمٕتۍ مےٚ ؤنِو تُہۍ اَڑٮ۪ن گٔے 10-15 ؤری حظ وٕنکیٚنَس چھِ اَسہِ دَپان أسۍ ہسا لاگو کیمرا تۄہہِ ہسا چھُو نیرُن تُہۍ ؤنِو مےٚ رۄپیَس 2000 پٮ۪ٹھ چھِ اَسہِ نوکری کٔرمٕژ حظ اَسہِ گٔے اَور ایج تہِ وۄنۍ اَسہِ منٛز چھِ بُزرگ تہِ حظ وٕچھِو حظ جِناب تُہۍ ؤنِو مےٚ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ وٕنکیٚنَس اگر اَسہِ 10-15 ؤری گٔے اَسہِ سۭتۍ کٔرۍتَن اِنصاف اگر وٕنکیٚنَس أسۍ وَنان چھِ دَپان چھِ نَسا تُہۍ ہسا کَڑو سون اِنصاف کٔرِن أسۍ چھِ گورمٮ۪نٛٹَس کَران أپیٖل کہِ اَسہِ ہسا چھِ سون أسۍ ہسا چھِ غریٖب حدٕ کھۄتہٕ زیادٕ غریٖب کیٛازِ یِم 8000 رۄپیَن پٮ۪ٹھ ٲسۍ پَنُن عیال پَکناوان ہاکھ بَتہٕ پَنُن ٲسۍ کھٮ۪وان مگر تُہۍ ؤنِو مےٚ اگر نہٕ وٕنکیٚنَس تۄہہِ سون اِنصاف کٔرِو أسۍ کیٛاہ ہٮ۪کو کٔرِتھ أسۍ چھِ مجبوٗر پنٛنِس عیالَس کَرنہٕ خٲطرٕ یا پنٛنِس پانَس خۄدکٔشی کَرنہٕ خٲطرٕ تیار تَمیُک ذِمہٕ دار ہسا چھُ گورمٮ۪نٛٹ تہٕ بیٚیہِ جے کے بینٛک اگر ہسا سون اِنصاف کَرن سون کٔرِو اِنصاف اَسہِ سۭتۍ کٔرِن کیٛاہ کَرن اگر اَسہِ ییٖتیٛاہ ؤری دِتۍ 10-15 ؤری دِتۍ وٕنکیٚنَس چھِ دَپان ہے نَسا تُہۍ نیٖرِو أسۍ نَسا ہٮ۪کوکھ نیٖرِتھ کینٛہہ اِسلیے چھِ أسۍ دَپان اَسہِ سۭتۍ کٔرِو اِنصاف اِنصاف کٔرِو یہِ نہ اَسہِ سۭتۍ کٔرِو سا اِنصاف سون بوٗزِو سا غریٖبَن ہُنٛد بوٗزِو سا أسۍ ہسا چھِ غریٖب فیملی وٲلی یوت ییٚتہِ نَسا چھُ دُنیا دار کانٛہہ اگر أمیٖر مونیوٗ آسہِ ہا کانٛہہ سُہ کَرِ نہٕ 8000 پٮ۪ٹھ نوکری کینٛہہ یہِ کَرِ 8000-7000 یہِ چھُ کَران غریٖبٕے نوکری ییٚمِس تیُتھ مُصیٖبت آسہِ گَرَس منٛز اَسہِ چھُ عیال پٔتۍ کِنۍ أسۍ چھِ کورِ مٲلۍ أسۍ چھِ کورِ مٲلی